یُس یہِ أمِس خاندار چھُ I phone دِوان، یہِ کتھ منٛز چھُ فرض؟ یہِ کتھ منٛز حض چھُ فرض؟ اَدٕ یہِ کتھ ونان خاندارس، مےٚ دِ I phone, مےٚ دِ کُس تام فون، تھدِ پھوے؟ یہِ چھُ أمِس خاوند دِوان اخلاقن ہٕنٛدِس بُنیادس تہٕ محبت کِس بُنیادس پٮ۪ٹھ۔ یہِ چھُ أمِس سۭتۍ سفر کران، مےٚ ہسا چھُ سرینگر گژھُن۔ دپان چھِس، کھیاو مےٚ کُرکُرے، یہِ کتھ منٛز چھُ فرض؟ لیز کھیاوُن کتھ منٛز چھُ فرض؟ برگر کھیاوُن کتھ منٛز چھُ فرض؟ یِم چیٖز، یِم ہتہٕ حض مےٚ اَن سا ہُہ کُس سوٗٹ یُس 3000 چھُے، 8000 چھُے۔ فرض چھُ أمِس، یہِ ہیٚکہِ 1200 ہُنٛد سوٗٹ، 1000ُک سوٗٹ، 800 ہُنٛد سوٗٹ ژےٚ أنِتھ، یہِ چھُ فرض۔ مگر ہُہ چھُنہٕ فرض 15000 ہُنٛد سوٗٹ أمِس کینٛہہ۔ مگر تَمہِ پتہٕ تہِ چھُے ژےٚ یہِ اَنان کتھ بُنیادس پٮ۪ٹھ؟ بہتریٖن اخلاقن ہٕنٛدِس بُنیادس پٮ۪ٹھ تہٕ محبت کِس بُنیادس پٮ۪ٹھ۔ اگر ژےٚ چھُے یہِ فرٲیضو علاوٕ یِم چیٖز کران، ژےٚ پزی نہٕ فرٲیضو علاوٕ نِباوٕنۍ پنٕنۍ رول۔ ژٕ کر أہنٛدِس مٲلِس سۭتۍ بہتریٖن اخلاقن یہِ حض یہِ پیش۔ ژٕ کر أمِس سۭتۍ حُسنِ سلوٗک۔